وۄنۍ چھُ گژھان اکھ اعتراض، اگر اللہ تعالیٰ دِ اسہِ ساسہٕ بٔدیو رٮ۪تو کھۄتہٕ زیادٕ ثواب یتھ لیلۃ القدر ہٕنٛز رٲژ پٮ۪ٹھ، یُس نفر لیلۃ القدر ہٕنٛز راتھ لبہِ، تُہۍ ؤنۍتو، یِم کۭتیاہ ؤری چھِ بنان؟ 1000 رٮ۪تھ کۭتیاہ ؤری چھِ بنان؟ 83 ؤری تہٕ 4 رٮ۪تھ۔ اچھا، یِمن 83 ؤرین تہٕ 4 رٮ۪تن منٛز تہِ یِیَن تیٚلہِ 83 شبِ قدرِ، یِیَن نا؟ سُہ کوٗتاہ چھُ تیٚلہِ بنان؟ اتھ متعلق چھِ صراحت کران علماء کرام، فرماوان کہِ نہ، یُس زن یہِ 83 ؤری 4 رٮ۪تھ یا 1000 رٮ۪تھ چھِ، یِم چھِ تِم 1000 رٮ۪تھ یا تِم 83 ؤری تہٕ 4 رٮ۪تھ، یِمن 83 ؤرین تہٕ 4 رٮ۪تن اندر لیلۃ القدر چھنہٕ کینٛہہ، بلکہِ لیلۃ القدر بغٲرٕے چھِ یِم 83 ؤری تہٕ 4 رٮ۪تھ۔ نہ، تَمہِ ساتہٕ أسۍ وٕچھو، یہِ چھِ تیٚلہِ واریاہ زیادٕ بَنان، اگر تُہۍ تھوڑا بہت گہرٲیی سۭتۍ سوٗنٛچِو تھوڑا۔